ییٚمہِ ہفتہٕ وُچھ عجیٖب المیہ، تمام سوشل میڈیاہن آسہِ وُچھمُت، میانہِ کھۄتہٕ آسیو تۄہہِ زیادٕ واقفیت، سُہ کتہِ کیٛاہ آسہِ ہے گوٚمُت۔ کیا ہوا کہ فرد چھِ مسلمان، کیونکہ تٔمۍ چھُ پنُن ڈھانچہٕ بنوومُت، مسلمٲنی ہُنٛد ڈھانچہٕ۔ گویا یہ مسلمانی سے مذاق ہے، یہ اسلام سے مذاق ہے، یہ ایمانیات سے مذاق ہے۔ اور تٔمِس چھُ شریعتس لٲزم یہِ پرٛژھُن، تِمن بوزن والٮ۪ن، تِمن واہ واہ کرن والٮ۪ن چھُ ضروٗر یہِ پرٛژھُن کہِ یُس جنتس تہٕ جہنمس مذاق تُلِتھ افسانہٕ سمجھِ، نعوذ باللہ، نعوذ باللہ۔ اب بحث چلتی ہے، سُنت کٔژ چھِ، رکٲژ کٔژ چھِ، زٕ پروا کِنہٕ ژورے پرو، ژور پروا کِنہٕ شٮ۪نوَے پرو، اس پر بھی مستقل بحث ہوتی ہے۔ یاد گژھِ تھاوُن، یِم سُنت چھِ، یِم چھِ دراصل نبی رحمت صلی اللہ علیہ وسلمس نزدیٖک گژھنُک اکھ بوٚڑ بار وسیٖلہٕ۔ اسلامیاتس منٛز ییٚلہِ أسۍ وٕچھو، اعمالن منٛز فرٲیض چھِ واریاہ کم، اور یہِ عمارت یُس اسلامیاتٕچ چھِ، یہِ چھِ ہمیشہِ سُنت چو سیریو سۭتۍ مضبوٗط بنیمٕژ۔ اور اگر انسانس یہِ آو ذہنس منٛز، یہِ چھُ سُنت اور یہِ حقیٖر زٲنِتھ ترٛووُن، عین یہ ممکن ہے کہ دنیا سے چلے جانے سے پہلے پہلے وہ اللہ کے نبی صلی اللہ علیہ وسلم کے لائے ہوئے دین سے ہاتھ دھو بیٹھے گا۔ اللہ تبارک و تعالیٰ سُنٛد چھُ کرم تہٕ احسان، ییٚمۍ خدایہِ وحدہ لا شریٖکن تُہۍ تہٕ بہٕ انسان بنٲے، ایمان کوٚرُن عطا اور نسبت کٔرٕن عطا جناب نبی اکرم صلی اللہ علیہ وسلمن سۭتۍ۔ عزیز بزرگو، یوٚتام نہٕ انسان نعمتس پٮ۪ٹھ شُکر کرِ کینٛہہ، یعنی اگر نہٕ انسان نعمتس پٮ۪ٹھ شُکر کرِ کینٛہہ، تیٚلہِ چھِ خطرات تہٕ خدشات یِم بہرحال کہِ یہِ نعمت ہیٚکہِ أمۍ سٕنٛز أمِس نِش رٲیِتھ اور یہِ نعمت ہیٚکہِ ضایع گٔژھِتھ، یہِ نعمت روزِ نہٕ أمِس نِش کینٛہہ۔ توے چھِ حضرات انبیاء علیہم الصلوۃ والتسلیمن ہُنٛد اکھ خاص عادت اوس کہِ تِم ٲسۍ بار بار شُکر بجا انان۔ از یُس سٮ۪ٹھاہ آسنہٕ پتہٕ، مٲلی تہِ فراوٲنی آسنہٕ پتہٕ، جادٲدی فراوٲنی آسنہٕ پتہٕ تہِ، ہر لحاظ یُس فراوٲنی باوجوٗد از ہر کانٛہہ اَش اَش چھِ کران، پریشٲنی ہٕنٛدِس عالمس منٛز چھِ، بیٚیہِ تہٕ بیٚیہِ ژھانڈان چھِ۔ اَمِچ اکھ بٔڑ وجہ چھِ یہِ کہِ شُکرُک مد چھُنہٕ روٗدمُت کینٛہہ۔ بظٲہِر چھُ یہِ اِنسانَس باسان یہِ چھُ لۄکٕٹ عمل، لیکن جناب نبی اکرم صلی اللہ علیہ وسلم ٲسۍ لمحہ لمحہ شُکر کٔرِتھ اُمتس یہِ سبق یژھان دیُن کہِ یوٚتانۍ نہٕ اِنسان شُکر کرِ کینٛہہ، توٚتانۍ چھَنہٕ تٔمِس یہِ حق وننُک کِہیٖنۍ، بہٕ چھُس رۄب سُنٛد بنٛدٕ تہٕ فرما بردار بنٛدٕ۔ اس لیے شُکر مزاج بناوُن، ہر لحظس منٛز، ہر حالس منٛز شُکر کرُن، یہِ چھِ ایمان والٮ۪ن ہٕنٛز پہچان۔ اللہ پاک کٔرِن اَسہِ پننٮ۪ن شُکر گُزار بندن منٛز شریٖک تہٕ اور بیٚیہِ کٔرِن اَسہِ شُکرُک مد عطا۔ آمین یا رب العالمین۔ عزیز بزرگو، دوستو، اَمے شُکرٕکہِ نعت کٔرۍ مےٚ یِم آیہِ کریمہ تلاوت، یِم کلام پاکس منٛز چھِ۔ اتھ منٛز چھِ اکھ واقعہ بیان کٔرِتھ۔ واقعٕچ تفصیٖل چھِ، لیکن تفصیٖل عرض کرنہٕ برونٛٹھ کرٕ بہٕ عرض یہِ کہِ ییٚلہِ انسان شُکُر چھُنہٕ کران کِہیٖنۍ، سُہ چھُ اکھ نعمتہٕ نِش اتھٕ تہِ چھلان، بیٚیہِ سُہ یِوان خداے تعالیٰ سُنٛد بٲغی قرار دِنہٕ۔ اس لیے کم آسہِ، زیادٕ آسہِ، انسان گژھِ شُکُر کرُن۔ کیوں؟ اس لیے کہ ییٚلہِ انسان پننٮ۪ن اعمالن پٮ۪ٹھ، پننٮ۪ن کرتوٗتن پٮ۪ٹھ، پننِس وۄتھنس بیہنس پٮ۪ٹھ نظر ترٛایہِ، تیٚلہِ ترِ تٔمِس بالکل یہِ عیاں فکرِ کہِ یہِ چھِ رۄب سٕنٛز نوٲزِش، ورنہ میٲنۍ احوال چھِ واریاہ دِگرگوٗں، میٲنۍ احوال چھِ ٹوٹلی ڈِفرنٹ۔ مےٚ اوس نہٕ کُنہِ ژٕہسٕے، کُنہِ گرے اوس نہٕ مےٚ اَمہِ زبٲنۍ کڑُن اِدھر اُدھر کینٛہہ۔ بہٕ نے چھُس مِزاجی بناوان سُہ۔ وۄنۍ اگر أمِس خداے تعالیٰ ہن گویا دیُتمُت چھُ، تیٚلہِ پزٮ۪س واریاہ شُکُر کرُن۔ صحت، یہِ چھِ اللہ تعالیٰ سٕنٛز نعمت، اتھ پٮ۪ٹھ گژھِ شُکُر کرُن۔ مال، یہِ چھِ اللہ تعالیٰ سٕنٛز نعمت، اتھ پٮ۪ٹھ گژھِ شُکُر کرُن۔ شُر، یہِ چھِ اللہ تعالیٰ سٕنٛز نعمت، اتھ پٮ۪ٹھ گژھِ شُکُر کرُن۔ اولادس خٲطرٕ والدین، یِم چھِ اللہ تعالیٰ سٕنٛز نعمت، اتھ پٮ۪ٹھ گژھِ شُکُر کرُن۔ طرح طرح نعمتو سۭتۍ چھِ أسۍ ؤلمٕتۍ خداے تعالیٰ ہن۔ اور ییٚلہِ نہٕ وۄنۍ شُکُر روزِ کینٛہہ، تیٚلہِ بنہِ بنٛدٕ بٲغی۔ یِتھ پٲٹھۍ مثال قرآن پاکن امہِ واقعہ سۭتۍ کٔر بیان۔ پٔتمہِ لٹہِ کریٛاو مےٚ یہِ اجمالاً عرض، بہٕ کرٕ ذرا امچی وضاحت۔ رب ذوالجلال چھُ فرماوان، جناب نبی اکرم صلی اللہ علیہ وسلمن مخاطب کٔرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ دیکھو، انسان گژھِ نہٕ امہِ اعتبار سمجھُن کِہیٖنۍ کہِ اکھ چھُس نہٕ بہٕ شُکُر کران ادا کِہیٖنۍ تہٕ بیٚیہِ چھِنہٕ مےٚ گژھان کِہیٖنۍ۔ نہ، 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 یہِ چھِ تٔمۍ سٕنٛز نادٲنی، یہِ چھِ نادٲنی۔ مثال کے طور پر، اکھ انسان اوس نماز پران، اگر شُکُر کوٚرُن نہٕ ادا کینٛہہ، ممکن چھُ اور عین ممکن چھُ، گژھِ ذہنس منٛز تھاوُن، رفتہٕ رفتہٕ گژھِ أمِس یِمن پانٛژن نمازن منٛز یُس أمِس رغبت ٲس، سُہ رغبت گژھِ ختم۔ اور یہِ تہِ گژھِ سمجھُن، یہِ آو اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ مےٚ آزمٲیش تہٕ سمجھو، یہِ چھُ اللہ تعالیٰ مےٚ سزا دِوان۔ تلاوت اوس کران، ہفتہٕ ووتُس تلاوت کرنس، زٕ ہفتہٕ وٲتِس تلاوت کرنس، بلکہِ رٮ۪تھ ووتُس تلاوت کرنس، اور یہِ سمجھان دپان وُنہِ گوٚوُے نہٕ کینٛہہ۔ نہیں بھائی، یہ اللہ کی طرف سے آپ کو آزمائش آ رہی ہے۔ یہِ چھُے ژےٚ اللہ تعالیٰ پننہِ ییٚمہِ ذِکرِ نِش دوٗر گژھُن، یہِ معنی گوٚو، یہِ چھِ سزا۔ اور انسان دپہِ، نہ، مےٚ نے گوٚوُے نہٕ کینٛہہ۔ مےٚ گوٚو نہٕ کینٛہہ، معنی گوٚو کہِ أمِس چھُ وُنہِ بغاوت آمٕژ ذہنس منٛز۔ بعض اوقات چھُ انسان سمجھان، شاید گژھِ یُن عذاب، یِتھ پٲٹھۍ عرب ٲسۍ ونان۔ سُہ گٔے پتہٕ نادٲنی، جہالت۔ عربٕکۍ یِم مشرکین مکہ ٲسۍ جنابن کران اعتراض، رسول اللہ صلی اللہ علیہ وسلمن ٲسۍ کران اعتراض۔ تِم ٲسۍ یہِ سمجھان، شاید اَسہِ گوٚژھ عذاب یُن، اَسہِ گژھِ وٕچھِنۍ کَنہِ وَژھ۔ إن كان هذا هو الحق فأمطر علينا حجارة من السماء أو ائتنا بعذاب أليم۔ یِم ٲسۍ دَپان، ہے، اگر پوٚز چھُ یہِ نبی، اگر یہِ پوٚزیور پیغمبر چھُ اور سٲنۍ یہِ سرکشی تہٕ بغاوت چھِ غلط، تیٚلہِ کیٛازِ چھَنہٕ آسمان پٮ۪ٹھ ترٛٹہٕ وسان، کنہِ وسان؟ اور تِم ٲسۍ پتہٕ یہِ اعتراض کران اَمہِ آیہِ۔ تِم ٲسۍ سمجھان، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، یا تام چھُ أمۍ سُنٛد یہِ وَنُن دعویٰ غلط، اور نتہٕ چھُ أمۍ سُنٛد سُہ وعدٕ غلط یُس یہِ وَنان چھُ، نعوذ باللہ۔ اور اگر مسلمان تہِ آز اَمے آیہِ سمجھِ، مسلمان چھِ کھٮ۪وان چٮ۪وان، یہِ دَپان کِہیٖنۍ نہٕ، سزا نے چی نہٕ، عذاب نے چی نہٕ، ہورٕ چھُ یہِ اللہ تعالیٰ سٕنٛدٮ۪ن یِمن اعمالن نِش دوٗر گژھان۔ اَمہِ برونٛٹھ اوس ذِکِر کران، وۄنۍ نہٕ کرٲنی۔ امہِ برونٛٹھ اوس صُبحٲے تِلاوت کران، وۄنۍ نہٕ کرٲنی۔ امہِ برونٛٹھ اوسُس گژھان اوراد شریف پرنُک موقعہٕ، وۄنۍ نہٕ کِہیٖنۍ پران۔ اَمہِ مطلبٕے گوٚو کہِ أمِس چھِ اللہ تعالیٰ وۄنۍ أمۍ پننہِ ذِکرِ نِش دوٗر، اور کیا سزا دے گا؟ سزا گوٚو نہٕ یہِ کینٛہہ کہِ تٔمِس تھایہِ کمرس منٛز بنٛد۔ ہر کٲنٛسہِ ہُنٛد سزا چھِ الگ الگ آیہِ آسان۔ توے یِم اہل اللہ چھِ، تِم چھِ پننٮ۪ن مُریٖدیٖنن یی ہیٚچھناوان سبق کہِ فرض کرو، اگر تۄہہِ کُنہِ وِزِ گوٚوٕ ہیوٚر بۄن، تۄہہِ گژھیو نہٕ یہِ کینٛہہ، بتہٕ گژھِ نہٕ بنٛد، چاے گژھِ نہٕ بنٛد۔ اور چوٗنٛکہِ جہالت چھِ اَمہِ آیہِ، اِنسان سمجھان شاید، نہ، مےٚ نے عذابٕے آو نہٕ کینٛہہ، مےٚ کٔر یِتھ پٲٹھۍ غلطی، مےٚ نے گوٚوُے نہٕ کینٛہہ۔ نہ، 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 بلکہِ عذاب چہِ شکلہٕ چھِ الگ الگ۔ چنانچہ اتھ یِمن آیے کریمن منٛز ییٚلہِ أسۍ نظر ترٛاوو، غور چھِ کران، اتہِ چھنہٕ ہرگز یہِ ونان کِہیٖنۍ کہِ پتہٕ دوٚد تِمن باغ، پتہٕ گٔے تِم وٹٕسۍ پانہٕ، پتہٕ رٲے تِم پانہٕ۔ نہیں، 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 نہ۔ بلکہِ ییٚلہِ اِنسان نعمتُک شُکر کرِ نہٕ ادا کینٛہہ، ییٚلہِ اِنسان نعمتُک حق کرِ نہٕ ادا کینٛہہ، پتہٕ چھُ اللہ پاک تٔمِس مُختٔلِف اندازن منٛز، آزمٲیشن منٛز گرفتار کران، مبتلا کران۔ چنانچہ آیے کریمہ چھِ سورۃ القلم، یتھ سورہ نون تہِ چھِ ونان۔ یِمن آیے کریمن منٛز چھِ اللہ پاک جناب نبی اکرم صلی اللہ علیہ وسلمن اکہِ واقعُک تذکر کران کہِ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن عربن برونٛٹھ، عرب اوس زرخیز، ٲس نہٕ یہِ تِژھ کینٛہہ، مکہ ٲس نہٕ زرخیز زٔمیٖن، اتہِ ٲسۍ نہٕ ییٖتیٛاہ تِم چیٖز بنان یِم یِمن زِراعتُک سبب بنہن، لیکن یِمن کھۄتہٕ اوس اکھ علاقہٕ، تِم ٲسۍ واریاہ زرخیز، تِمن ٲسۍ باغات، تِم ٲسۍ خوش و خُرم، تِمن ٲس مٲلی فراوانی، لیکن ییٚلہِ تِم رۄب سٕنٛزن یِمن احکاماتن نِش ہٹیٛاے، اور شُکر معنی گوٚو نہٕ زبٲنۍ سۭتی، شُکر معنی گوٚو یہِ تمیُک حق آسہِ۔ شُکر معنی گوٚو یہِ تمیُک حق آسہِ۔ مثلاً، پیغمبر صلی اللہ علیہ وسلمن ہٕنٛدۍ پنُن نبی آسنُک شُکر ادا کرُن گوٚو یہِ کہِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس اطاعتس منٛز پنُن پان اَنُن۔ پننہِ زندگی منٛز نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛدۍ نوٗرٲنی سُنت تہٕ نوٗرٲنی طریٖقہٕ اَنٕنۍ۔ اور اگر اِنسانس چھنہٕ کینٛہہ، وہ تو پیغمبر کو تو مانتا ہے، لیکن تٔمِس چھِ اللہ تعالیٰ نِوان ہُہ سُنتن ہُنٛد نوٗر۔ اللہ تعالیٰ کٔرِن حفاظت۔ بعضو آز چھُنہ یی، آز چھُ پتہٕ چلان مستقل محنت۔ کیٛاہ محنت؟ اب بحث چلتی ہے، سُنت کٔژ چھِ، رکٲژ کٔژ چھِ، زٕ پروا کِنہٕ ژورے پرو، ژور پروا کِنہٕ شٮ۪نوَے پرو، اس پر بھی مستقل بحث ہوتی ہے۔ یاد گژھِ تھاوُن، یِم یِم سُنت چھِ، یِم چھِ دراصل نبی رحمت صلی اللہ علیہ وسلمس نزدیٖک گژھنُک اکھ بوٚڑ بار وسیٖلہٕ۔ اسلامیاتس منٛز ییٚلہِ أسۍ وٕچھو، اعمالن منٛز فرٲیض چھِ واریاہ کم، اور یہِ عمارت یُس اسلامیاتٕچ چھِ، یہِ چھِ ہمیشہِ سُنت چو سیریو سۭتۍ مضبوٗط بنیمٕژ۔ اور اگر اِنسانس یہِ آو ذہنس منٛز، یہِ چھُ سُنت اور یہِ حقیٖر زٲنِتھ ترٛووُن، عین یہ ممکن ہے کہ دنیا سے چلے جانے سے پہلے پہلے وہ اللہ کے نبی صلی اللہ علیہ وسلم کے لائے ہوئے دین سے ہاتھ دھو بیٹھے گا۔ ییٚلہِ اِنسان اسلامس منٛز، یعنی دیٖنس منٛز سُنتس حقیٖر زانہِ، معموٗلی سمجھِ، اس سے عین ممکن، اور شفاعتٕچ چھنہٕ اُمیٖدٕے تٔمِس تھاوٕنۍ۔ یس اِنسانس یہِ اُمید آسہِ کہِ مےٚ گژھِ شفاعت کرُن محمد رسول اللہ صلی اللہ، اور اس کے بغیر چارہ بھی نہیں ہے۔ جب تک نہ پیغمبر علیہ السلام کی سفارش ہو جائے گی، میں اور آپ، ہم تب تک کے لیے بالکل کورے کے کورے ہیں۔ اس لیے پیغمبر علیہ السلام ہٕنٛز شفاعت خٲطرٕ چھُ ضروٗری اعمالن سۭتۍ رغبت، یعنی سُنتن سۭتۍ محبت اپناوُن۔ تو رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ آیہِ یِم احکامات، آیات گٔے نٲزِل۔ عربس منٛز گوٚو دراصل اکھ قحط، یِتھ پٲٹھۍ حضرت یوسف علیہ السلام سٕنٛدِس زمانس منٛز اوس قحط گوٚمُت، یِتھے پٲٹھۍ گوٚو قحط۔ تو قرآنن ووٚن، "انا بلوناہم کما بلونا اصحاب الجنہ"۔ چونکہ امتن چھِ قرآنِ پاک پرُن تروومُت تمہِ آیہِ۔ وۄنۍ اگر پران تہِ چھِ تہٕ واریاہ چھِ ونان، واریاہ چھِ امہِ آیہِ تہِ ونان، دپان، مےٚ حض چھِ 10 سوٗرٕ یاد۔ اور پرن لیکھن وٲلۍ چھِ، تٔمِس چھِ انگریزی تہِ تگان پرُن، اخبار تہِ تگان پرُن، لیکن اگر نہٕ تگان چھُس پرُن کینٛہہ، سُہ چھُس نہٕ تگان کلام پاک پرُن کینٛہہ۔ ایمان وٲلِس خٲطرٕ چھَنہٕ شوٗب کینٛہہ کہِ اگر تٔمِس استعداد آسہِ، کوٗشِش کرِ سُہ، سُہ ہیٚکہِ کلام پاک پٔرِتھ۔ اگر نہٕ پوٚرُن، گوٚو اَمیُک مطلب گوٚو تٔمِس یی پرٛژھ گٲر قیامتس منٛز، وَن سا سارے پَرٮ۪تھ، سورُے پوٚرُتھ، اَمہِ کلام پاکٕچ فرصت ٲسٕے نہ کینٛہہ۔ چونکہ یِنہٕ وٲلۍ چھِ وۄنۍ ونٛدٕکۍ ایام، ہرُد ووٚٹ کٲشرو، کم سے کم، اکھ چھُ گۄڈٕنیتھٕے یہِ تہِ تھاوُن یاد، قرآن پاک پرُن مگر درست پرُن۔ پتہٕ چھِ کٲشِرۍ ونان، دپان، نہ حض، کُس تام اوس پران یا کریم تہٕ کُس تام اوس پران یا کرٛم، یہِ حض چھُ چلان۔ نہیں بھائی نہیں، تِم گٔے ڈام کرٕنۍ۔ قرآن پاک پرُن مگر درست پرُن، الفاظ درست پرٕنۍ۔ قرآن پاک چھِ درست پرنٕکۍ احکامات شریعتن نافذ کٔرمٕتۍ۔ قرآن پاک چھُ درست پرنُک حکم شریعتن نافذ کوٚرمُت۔ چونکہ قرآن پاک پرنس سۭتۍ روٗد نہٕ لۄے کھۄے کینٛہہ، ورنہ قرآن چھُ یِمو واقعاتو، یِمو قصصو سۭتۍ بٔرِتھ، یِم قصص ایمان وٲلِس خٲطرٕ عبرت چھِ۔ یِمن پتہٕ چھُ قرآن ونان، "فاعتبروا یا اولی الابصار"۔ ہو أچھن چھُو گاش، تل سا ہے اَمہِ منٛز سام، پنٕنۍ زندگی بدلاو۔ کۭتِس ٹایمس روزُکھ خدایس سۭتۍ، خدایہِ سٕنٛدِس نبیَس سۭتۍ، نعوذ باللہ، صلی اللہ علیہ وسلم، بغاوت کران؟ پیغمبرس سۭتۍ کِتھ پٲٹھۍ کرکھ بغاوت؟ تیٚلہِ چھُے نہٕ شوٗبٕے کانٛہہ۔ بہرحال، قرآن پاکن ووٚن، "انا بلوناہم کما بلونا اصحاب الجنہ"۔ یِتھ پٲٹھۍ روزدٲری منٛز ووٚنُن، اَمہِ برونٛٹھ ٲس پٔتمٮ۪ن اُمتن روزٕ فرض، تاکہِ یی آسٲیِش دِنہٕ۔ ییٚتٮ۪تھ آو یہِ وننہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اَمہِ برونٛٹھ آزمو اَسہِ اکھ قوم، اکھ جماعت، اکھ گرٕ سمجھو۔ دراصل واقعہ کیٛاہ گوٚو؟ ملکِ یمن، یُس اسلٲمی مملکت چھِ، یتھ متعلق رسول اللہ صلی اللہ علیہ وسلمو فرمو أکِس موقعس پٮ۪ٹھ، فرمووُکھ، "الایمان یمانٍ"، اہندِ ایمانٕچ کٔرٕکھ بیان بجر تہٕ تھزر، اہندِ ایمانٕچ دِژٕکھ گوٲہی، اہندِ ایمانٕچ شناخت کٔرٕکھ بیان۔ تو اہندسٕے اتھٕے ملکس منٛز یُس یِہُنٛد دارالخلافہ، أتھۍ نزدیٖک چھِ اکھ، یعنی صنعاء چھِ اتھ جایہِ ناو، اتہِ چھِ اکھ گرٕ سمجھو آسان۔ یہِ گرٕ چھِ، مول چھُ یِمن واریاہ رُت، مول چھُ واریاہ نیک۔ بزرگو، یِم ییٚتہِ بزرگ چھِ، مٲلۍ کٲشِر پٲٹھۍ موجود، تِمن چھُ یہِ حق بنان کہِ پننٮ۪ن اولادن آسن باوت کران، ہیٚچھناوان۔ مےٚ ؤنۍ یہِ اَمہِ برونٛٹھ تہِ یہِ کتھ، اتھ چیٖزس منٛز گژھِ نہٕ زٕہٕنۍ تہِ غفلت کرٕنۍ۔ پنٕنۍ اولاد پننہِ زندگی منٛز ہیٚچھناوٕنۍ وراثتُک نظام تہِ، پنٕنۍ اولاد پننہِ زندگی منٛز ہیٚچھناوٕنۍ احکامات شریعتٕکۍ تہِ، ورنہ چھُ پتہٕ یہِ مول آسان ییٚمہِ دُنیا ییٚلہِ درٛاو، واللہ العظیم، واریاہ اولاد چھِ، واریاہ اولاد چھِ لفظہٕ سۭتۍ، لفظہٕ سۭتۍ، یعنی زیوِ سۭتۍ پننٮ۪ن والدینن خٲطرٕ بد دعا تہٕ جہنمُک دعا کران۔ اس لیے پننٮ۪ن اولادن دیٖن سمجھاوُن، یہِ چھُ شریعتُک حق۔ اور پننٮ۪ن اولادن پانس برونٛہہ کنہِ دیٖنی احکامات ہیٚچھناوٕنۍ، یہِ تہِ چھُ شریعتُک حق۔ اور یِہے چھِ انبیاء علیہم السلامن ہُنٛد سُنت۔ یِتھ کٲٹھۍ کہِ زن کلام پاکسٕے منٛز چھِ، سورہ بقرہس منٛز چھِ آیہ کریمہ، حضرت یعقوب علیہ الصلوۃ والسلام۔ یعقوب علیہ السلام ییٚلہِ دُنیا منٛز نیرُن چھُ ہٮ۪وان، بسترِ مرگس پٮ۪ٹھ چھِ، انبیاءن ہُنٛد بٕڈبب چھُ، اور اِہنٛدِس اتھ خاندانس منٛز چھِ نبی نبی یِوان بٕتھِ۔ پیغمبر یعقوب علیہ السلام، برگزید پیغمبر، حضرت ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدِ نسلِ خاص منٛز، یِم چھِ پننٮ۪ن شُرٮ۪ن زُرٮ۪ن جمع کران۔ پتہٕ چھُکھ یی پرژھان، گوٚبرو، میانہِ پتہٕ کیٛاہ سنا کٔرِو؟ ام کنتم شہداء اذ حضر یعقوب الموت اذ قال لبنیہ ما تعبدون من بعدی۔ تِم چھِ پننٮ۪ن اولادن پرژھان، بہٕ چھُس سوال اتھ کران، آز کِس یتھ سسٹمس، پننِس ذاتس، یہِ کہِ کیٛاہ یتھ دورس منٛز، یِمن ایامن منٛز تہِ چھا کانٛہہ تیُتھ مول، تیُتھ بٕڈبب، ییٚمۍ مرنہٕ وِزِ پنُن عیال امہِ آیہِ جمع کوٚر، پتہٕ پرٛژھنکھ یِہے خبرا، دوٚپنکھ، گوٚبرو، بہٕ اوسُس تلاوت کران، بہٕ اوسُس پاسہِ ٲخرس وۄتھان تہجد پران، بہٕ اوسُس پاسہِ ٲخرس وۄتھان تسبیح پران، مےٚ ؤنِو میانہِ پتہٕ کیٛاہ کٔرِو؟ شاید کانٛہہ مول بٕڈبب ہیٚکہِ یہِ ؤنِتھ کہِ میانہِ گرِ حض چھُ یہِ گوٚمُت، میٲنۍ بٕڈببن، میٲنۍ مٲلۍ جنتین حض چھِ یِتھ پٲٹھۍ عمل کٔرمٕژ۔ اور یہِ امت چھِ یعقوب علیہ السلام سٕنٛدِ امت نِش کہیں زیادٕ تھٔز تہٕ بٔڑ، کہیں زیادٕ تھٔز تہٕ بٔڑ، کیونکہ ییٚمہِ امتُک سرتاج چھُ محمد رسول اللہ، ییٚمہِ امتُک سرتاج چھُ سُہ ذات یُس یعقوب علیہ السلامس تہِ سرتاج تہٕ سربراہ ٲسۍ۔ ییٚلہِ یہِ انداز آسہِ اکہِ طرفہٕ، بیٚکہِ طرفہٕ چھِ یِم احوال کہ والدین چھُ وۄنۍ کہیں آلوان کہ بھائی یہ کوئی ضرورت کی بات نہیں ہے، مےٚ حض کرنوو پنُن نیٚچو PhD، أمۍ حض کوٚر B.Ed تہِ، أمۍ حض کٔر یہِ ڈگری تہِ، تمام ڈگرین پٮ۪ٹھ چھُ پننِس رشتس ٹولس منٛز تٔمۍ سٕنٛز نس تھٔز آسان، پننِس رشتس ٹولس منٛز چھُ سُہ بڑٕ تھوٚد تھٲیِتھ، کلہٕ تھوٚد تھٲیِتھ کتھ کران۔ لیکن شاید کانٛہہ مول ہیٚکہِ، شاید کانٛہہ بٕڈبب ونہِ یہِ کہ نہ حض، ییٚتٮ۪تھ حض میٲنۍ اولاد الحمدللہ عصری علومو نِش بجن یونیورسٹیو منٛز فٲرغ چھِ، تتہِ حض چھُ میٲنِس اولادس یہِ پتہ، میانہِ مرنہٕ پتہٕ نہ حض کرِ نہٕ سُہ پننہِ بیٚنہِ ہُنٛد، یعنی میانہِ کورِ ہُنٛد حصہٕ نہ حض کرِ نہٕ سُہ غبن۔ مےٚ حض چھُ ہیٚچھنومُت پنُن یہِ اولاد، ییٚلہِ میانہِ مرنہٕ پتہٕ سُہ نہ حض ترٛایہِ نہٕ صدقے فطر تہٕ زکوٰۃ دیُن کینٛہہ۔ مےٚ حض چھُ پننِس اولادس صحیح رہبری کٔرمٕژ، ییٚلہِ میانہِ مرنہٕ پتہٕ سُہ حض آسہِ نہٕ عشرس تہِ کران عشر کینٛہہ۔ میانہِ مرنہٕ پتہٕ نہ حض آسہِ نہٕ سُہ، خدا بچٲیِن، یعنی اسلامیات کٮ۪ن احکاماتن نہ حض کرِ نہٕ سُہ زانٛہہ تہِ ڈاکھ کینٛہہ۔ کیوں؟ اس لیے کہ مےٚ حض چھُ پنُن یہِ اولاد صحیح معنن منٛز، صحیح قٲلبس منٛز ترٛوومُت۔ أسۍ حض ٲسۍ بتہٕ موٚنٛڈ کھٮ۪وٲنی کھٮ۪وٲنی اوسُس بہٕ أمِس یہِ ونان کہ یِم پرٛانہِ ٲسۍ نا، پرٛانٮ۪ن بُزرگن، پرٛانٮ۪ن گرٕ والٮ۪ن اوس یہِ مزاج، یہِ اوس نہٕ سُنت فرض آسان کینٛہہ۔ دھیان تھٲیزیو، یہِ اوس نہٕ سُنت فرض آسان کینٛہہ۔ لیکن بہٕ وَنہٕ، مثلاً بہٕ وَنہٕ پننِس محلس منٛز، پننہِ گامٕچ دٔلیٖل وَنہٕ بہٕ۔ تَتہِ اوسُکھ اکھ مزاج تھوٚومُت کہِ ییٚلہِ حض وایہِ پٮ۪ٹھ، وایہِ چھُوا وَنان، وایہِ چھُوا زانان، یعنی یُس بَتہٕ رَنُن چھُ، اَمہِ وایہِ پھۄکہِ پٮ۪ٹھ، وایہِ ٹوٗرِ پٮ۪ٹھ ٲس یہِ موج، یہِ بیٚنہِ تُلان توٚملہٕ مۄٹھ، پَتہٕ ٲس تھاوان لۄکٹِس ڈِگہٕ وٲرِس منٛز۔ کیوں؟ رٮ۪تہٕ پَتہٕ یی مسجد وٲلۍ، یہِ گوٚو تِہُنٛدُے۔ مےٚ ووٚن، نہ اوس فرض، نہ اوس وٲجِب، نہ اوس کانٛہہ مسلہٕ، لیکن یہِ اوس مزاج تٔمِس روزان کہِ نہ، اسلامس تہٕ ایٖمانس چھِ مے کرُن پوچھر دیُن۔ اور پتہٕ ٲس تٔمِس مُشکِل گژھان ہرگِز یہِ کینٛہہ، کیازِ مزاج اوسُس بنیومُت۔ پتہٕ اوس اتھ گرس اگر دۄہس منٛز 10 لٹہِ تہِ فقیٖر تہٕ سٲیِل یی ہے، أمِس اوس یہِ ذہنس منٛز روزان، بُڈن چھُ ووٚنمُت، تٔمۍ بُڈن چھُ مزاج بنومُت، بُجہِ ماجہِ چھُ مزاج بنومُت، "وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔" اتھ پوٚرمُت اوسُے نہٕ تٔمۍ، سۄ ٲس نہٕ کُنہِ یونیورسٹی ہٕنٛز آسان فٲرغ کینٛہہ، لیکن مزاج اوسُن۔ کیوں؟ قرآنُک مزاج چھُ یی، انبیاءن ہُنٛد مزاج اوس یی آسان۔ تہٕ قرآن پاکن کٔر اَمے آیہِ یہِ بیان، یہِ واقعہ۔ یہِ کہانی چھَنہٕ یہِ، یہِ واقعہ چھُ اَمہِ موٗجوٗب تاکہِ یِمن أچھن گاش، تِم ہٮ۪ن ہوش، تم ہوش کے ناخن لیں گے۔ کہیں أسۍ ما چھِ ترٛوومُت سُہ میراث یُس اسلافن نِش اَسہِ میراث ٲس رٔٹمٕژ؟ اور پتہٕ ما بنن؟ توے چھُ آز یُس مزاج بنیو، یہِ بنیو قرآن نِش دوٗری ہُنٛد۔ اَمے موٗجوٗب چھُ قرآن کٮ۪ن احکاماتن سۭتۍ تہِ وۄنۍ کیٛاہ گژھان؟ مذاق۔ توے چھِو نا تُہۍ وٕچھان، قرآن پاکس منٛز چھِ آیہ کریمہ، "إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم۔" یہِ آیت ونہٕ ہا نہٕ بہٕ کِہیٖنۍ، بہٕ ونہٕ ہا نہٕ یہِ واقعہ، مگر یہِ توٚر مےٚ اَمے موٗجوٗب ترٛاوُن ذہنس منٛز۔ ییٚمہِ ہفتہٕ وٕچھ عجیٖب المیہ، تمام سوشل میڈیاہن آسہِ وٕچھمُت، میانہِ کھۄتہٕ آسیو تۄہہِ زیادٕ واقفیت، سُہ کتہِ کیٛاہ آسہِ ہے گوٚمُت۔ کیٛاہ ہوا کہ فرد چھِ مسلمان، کیونکہ تٔمۍ چھُ پنُن ڈھانچہٕ بنومُت مسلمٲنی ہُنٛد ڈھانچہٕ۔ گویا یہ مسلمانی سے مذاق ہے، یہ اسلام سے مذاق ہے، یہ ایمانیات سے مذاق ہے۔ اور تٔمِس چھُ شریعتس لٲزم یہِ پرٛژھُن، تِمن بوزن والٮ۪ن، تِمن واہ واہ کرن والٮ۪ن چھُ ضروٗر یہِ پرٛژھُن، کہِ یُس جنتس تہٕ جہنمس مذاق تُلِتھ، افسانہٕ سمجھِ، نعوذ باللہ، نعوذ باللہ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، معراجس کھوٚتُس، آسمانن ہُنٛد سٲر کوٚرُم، ملاقات گوٚوُم فلٲنۍ جایہِ، فلٲنِس نبی صٲبس سۭتۍ گوٚوُم ملاقات۔ لیکن ییٚتٮ۪تھ سٲری چیٖز مُسلمانو چھِ پٔرمٕتۍ معراج کِس سفرس منٛز، معراجُک سفر چھَنہٕ افسانہٕ، تتہِ چھِ تِم یہِ زانان کہِ پیغمبر علیہ الصلوۃ والسلامو کوٚر، تِمن آو تتہِ مُشٲہدٕ کرناونہٕ جہنمُک اور تِمو کوٚر نظارٕ جنتُک تہِ۔ گویا جنت تہٕ جہنم چھَنہٕ کہانی کینٛہہ، بلکہِ جنت تہٕ جہنم چھُ پوٚز۔ توے فرمو پُزیٖر نبی صلی اللہ علیہ وسلمو، "الجنة والنار حق۔" یا تہِ چھِ أمِس مذاق کرن وٲلِس جنت تہٕ جہنم باسان مذاق، نتہٕ تہِ چھُس باسان جہنمس منٛز یہِ ووٚنمُت چھُکھ، یہِ سورُے چھُ سورُے کیٛاہ؟ فیک۔ یہِ چھَنہٕ کانٛہہ صحیح واقعہ کینٛہہ۔ دراصل قرآن سے امت دور ہو گئی، ورنہ یِم واقعات چھِ سٲری میانہِ تہٕ تہنٛدِ خٲطرٕ عبرت، میانٮ۪ن تہٕ تہنٛدٮ۪ن گرن خٲطرٕ عبرت۔ تو قرآنن ووٚن اکھ واقعہ کہِ گرٕ اکھ اوس، تِمن اوس مول ٹھیٖک ٹھاک، بلکہِ کِتابن منٛز چھِ لیکھِتھ، امام قرطبی علیہ رحمہ چھُ لیوٚکھمُت، بلکہِ تفسیر مظہری منٛز چھِ لیکھِتھ واقعہ یہِ کہِ تِہُنٛد مول اوس نہٕ پھُل سُہ لوٚنان کینٛہہ، بلکہِ ییٚلہِ سُہ لوٚنُن گژھِ ہے، تتہِ کیٛاہ آسہِ ہس لوٚنُن؟ باغ میوٕ والُن، سُہ اوس نہٕ والان پوٗرٕ کینٛہہ، سُہ اوس اَڈلیٚکی والان، سُہ اوس اَڈلیٚکی والان۔ سُہ اَڈلیٚکُے والُن اوس سُہ ڈِلبریٹلی والان اَڈلیٚکۍ، تاکہِ ییٚلہِ یور یِن اَمہِ پتہٕ کٕم مسکیٖن، فقیٖر، اَمہِ علاقٕکۍ، تِم ییٚلہِ یِن، تِمن گژھِ نہٕ گژھٕنۍ کٕہٕنۍ تہِ پریشٲنی کینٛہہ، بلکہِ تِمن گژھِ ٹھیٖک ٹھاک پٲٹھۍ پنُن روزگار بنُن، تِم تہِ گژھن یَڈ بٔرِتھ رِزقہٕ میوٚنٛڈ کھیٚنۍ۔ کیوں؟ تٔمِس اوس یہِ مِزاج بنیومُت کہِ یہِ سورُے، یہِ باغ، یہِ مال، یہِ سورُے چھُنہٕ میون کینٛہہ، اتھ سٲرسٕے چھِ مٲلِک حضرت اللہ جل مجدہ۔ شُرۍ آے، شُرٮ۪ن ٲس نہٕ، دَپو یی، شُرٮ۪ن اوس نہٕ مِزاج بٔنِتھ کینٛہہ۔ تِمو کیٛاہ کوٚر؟ تِمو نیوٗ گۄڈٕنٮ۪تھ حلف تُلِتھ۔ گۄڈٕنٮ۪تھ نیوٗکھ حلف تُلِتھ۔ کیٛازِ؟ مِزاج بنیو نا، ییٚلہِ أمِس چھُ وَنان مالدارَس پَتہٕ یہِ مالدار بننا اسی لیے الٹا ہے۔ تَوَے یہِ مالدار بَنُن محض اَمہِ اعتبار یوٚتام نہٕ دیٖن آسہِ کینٛہہ، توٚتام چھِ اَتھ منٛز سٮ۪ٹھاہ خرٲبی، سٮ۪ٹھاہ خرٲبی۔ ورنہ نفس مالدار بننس منٛز اوس نہٕ کٕہٕنۍ تہِ خرٲبی کینٛہہ۔ مالدار اوس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، مگر مال دیُتُن چھپہِ، وطن تہِ دیُتُن چھپہِ محمد رسول اللہ صلی اللہ علیہ وسلمس مال۔ مالدار اوس عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ، وطن تہِ دیُتُن چھپہِ۔ مالُک غروٗر یُن، یِم چھِ سٮ۪ٹھاہ زیادٕ بُرٲیی۔ تو یِمن آو مِزاج، یِمو دوٚپُکھ، نہ حض، اَسہِ گوٚژھ نہٕ کٕہٕنۍ تہِ وٕچھُن کِہیٖنۍ، بلکہِ پننہِ آیہِ کوٚرُکھ اِرادٕ، دوٚپُکھ، أسۍ ییٚلہِ صُبحٲے گژھو باغس منٛز، قرآن پاک چھُ وَنان، یِمو کوٚرُکھ اِرادٕ، دوٚپُکھ، أسۍ گژھو صُبحٲے باغس منٛز، اَنو صُبحٲے باردان تُلِتھ، اَنو صُبحٲے پیٹہِ ؤٹِتھ، اَنو صُبحٲے مال تُلِتھ۔ یِہُنٛد مول کیٛاہ اوس کران؟ سُہ اوس ترٛاوان ترٛپال، سُہ اوس ترٛاوان ٹھیلہٕ، سُہ اوس ترٛاوان بِچھونا بِچھٲیِتھ۔ تفسیٖرس منٛز چھِ لیکھِتھ، سُہ اوس بِچھاوان تتہِ کینٛہہ ژادر، پتہٕ اوس مال تتی بران باردانس، تاکہِ ییٚلہِ دٔچھِنۍ کھوورۍ یِن، یِمن گژھِ مےٚ دیُن تہِ سہل۔ تٔمِس اوس نہٕ باسان معیوٗب یہِ کینٛہہ۔ اُمتس بنیٛاو یہِ مِزاج۔ کیٛازِ؟ نیتہٕ تہِ بدلیٛاے، نیتن تہِ آو کھسوٗٹ، چوٗنٛکہِ نیت روٗز نہٕ صحیح کینٛہہ۔ عجیٖب المیہ چھِ، ییٚلہِ یہِ نیت چھِ بِگڑان، اِنسانٕچ پتہٕ احوالٕے بِگڑان۔ مثلاً، أکۍ ترٛوو دُکان، پتہٕ اگر بیٚکۍ تہِ ترٛوو تتہِ دُکان، ہُہ چھُ دپان، "ہاے میانہِ خۄدایہِ، یتھ کیٛاہ گوٚو؟" اگر أکۍ ترٛوو کاربار، بیٚکۍ تہِ سجوو کاربار، ہُہ دپان، یہِ مُسلمانٕے دپان، "یتھ کیٛاہ گوٚو؟" تیٚلہِ کیٛاہ کرِ یہِ؟ چوٗنٛکہِ نیت چھَنہٕ أمِس درست کینٛہہ۔ یہِ چھُ سمجھان، شاید میون رزق تہٕ رزاق چھُ کُس؟ میون دُکان۔ کُس تام اوس یِہوٚے واقعہ وَنان، دَپان اوس، ہے، یِمَن عرب والٮ۪ن حض چھُ مِزاج اَتھ معاملَس منٛز وُسعتُک۔ بہٕ حض اوسُس مکہ شریف، سُہ چھُ واقعہ وَنان، دَپان، بہٕ ہسا اوسُس مکہ شریف، چوٗنٛکہِ زانَن بہٕ، دوست چھِ مےٚ، سُہ چھُ، مکہ شریف اوسُس بہٕ، تَتہِ ہسا اوس اَسہِ اَکھ یہِ کافی شاپ ترٛوومُت۔ سُہ ہسا اوس واریاہ بوٚڑ اَصٕل چلان، لیکن اتفاقاً ترٛوو تَتہِ ہمسایہِ بیٚکۍ صٲحبَن۔ ییٚلہِ بیٚکۍ صٲحبَن ترٛوو، مےٚ ہسا ووٚن پنٛنِس أمِس منیجرَس، ذِمہٕ دارَس، مےٚ دوٚپمَس، اَسہِ پَزِ کینٛہہ تیُتھ سسٹما تھاوُن، لُکھ گٔژھۍ اَسہِ کُن مٲیِل گژھٕنۍ۔ تہٕ تٔمۍ ووٚن، دوٚپُن، کینٛہہ چھُنہٕ پَرواے۔ بہٕ نیوٗنَس تٔمۍ سۭتۍ، أسۍ گٔے تور دُکانَس پٮ۪ٹھ، تٔمۍ سٕنٛدسٕے دُکانَس پٮ۪ٹھ گٔے۔ دُکانَس پٮ۪ٹھ واتنہٕ پَتہٕ ییٚلہِ اَسہِ تور وُچھ، مےٚ وُچھ ماجرا کیٛاہ چھُ أمِس عربہٕ وٲلۍ سُنٛد۔ أمۍ کٔر سلام وغیرہ، پَتہٕ ووٚننَس، دوٚپنَس، "جناب، تۄہہِ کوٚروٕ وۄنۍ سٹارٹ، مےٚ چھُ کوٚرمُت واریاہ برونٛٹھ سٹارٹ۔ اگر تۄہہِ کُنہِ وِزِ کانٛہہ پرابلم گٔیوٕ، مےٚ چھُ یہِ تَتہِ وٲقف کار منیجر، یہِ چھُ وٲقف اَتھ سٲرسٕے کارَس، أمۍ سُنٛد نمبر تھٲیِو رٔٹِتھ، پتہٕ ٲسۍزیو أمۍ سٕے فون کران، یہِ آسیو تۄہہِ اَتھ منٛز مدد کران، تاکہِ تۄہہِ گژھیو نہٕ کارس ہورٕ یورٕ کِہیٖنۍ۔" گویا انداز گوٚو کہِ أمِس چھَنہٕ نیت الٹہٕ، أمِس چھِ یہِ نیت، یِم تہِ کھٮ۪ن، بہٕ تہِ کھٮ۪مہٕ۔ قرآنَے چھُ وَنان، "وما من دابة إلا على الله رزقها۔" لیکن مےٚ دوٚپمَس، ژٕ حض چھُکھ وَنان یہِ تعجب چھُ، اگر حض أکِس علاقس منٛز اکھ مدرسہٕ آسی، دیٖن، اگر بیٚیہِ کوٚر نَے مدرسہٕ سٹارٹ، سُہ چھُ دَپان، کَتھ تاونَس لوٚگُس، ہیٚمۍ ترٛووا بیٛاکھ، حالانکہ تٔمِس گٔژھ یہِ ذہنَس منٛز آسٕنۍ، یہ دین کا کام ہو رہا ہے۔ المیہ چھُ یہِ، ایک چلو مکتب أکِس جایہِ، بیٛاکھ دَپان، ارمان، میٲنِس رزقس گوٚو۔ افسوس، تٔمِس چھَنہٕ یہِ یِوان سمجھ کینٛہہ کہِ یہِ ہسا چھِ دیٖنٕچ کٲم۔ اس لیے چھِ تٔمِس چوٗنٛکہِ پتہٕ نیتس کھسوٗٹ یِوان، تٔمِس چھَنہٕ یہِ اندازے گژھان، بھائی، دین کا کام یہاں بھی ہو رہا ہے، وہاں بھی ہو رہا ہے، چایہِ ہٕنٛز چھَنہٕ کتھٕے۔ تتھ منٛز چھِ أسۍ بالکل فیل۔ بہٕ چھُس ونان دیٖنی مزاجس منٛز، دیٖنی مزاج، اس منبر پر کہتا ہوں، یہِ چھِ امانت، توے کوٚرُم امانتن یہِ کتھ پیش۔ اُمتس چھِ امہِ اعتبار زبون حالی کہِ سو کالڈ ایمان وول مولوی صٲب، أمِس تہِ چھِ ٹینشن گژھان، ہے مےٚ کوٚر شروع، اب میرا چین بے چین میں ہو جاتا ہوں، بہٕ چھُس حواس باختہ گژھان۔ کیٛازِ؟ ہے مےٚ نیوٗ کھٮ۪تھ، ہیٚمۍ ترٛوو مےٚ برونٛہہ کنہِ ہوٚتَتھ ادارٕ، شاید أمِس ما دِن زیادٕ، مےٚ دِن کم۔ افسوس، ییٚلہِ اُمت کِس کتھ دیندار طٲیفس یہِ حالت آسہِ، عام حالت کیٛاہ آسہِ؟ اللہ تعالیٰ کٔرِنۍ اَسہِ ساروِین حفاظت، اللہ تعالیٰ کٔرِنۍ اَسہِ ساروِین حفاظت۔ اَمہِ خٲطرٕ چھُ ضروٗری پننٮ۪ن اولادن پرسانہِ حال بنُن اَمہِ برونٛٹھ کہِ اَسہِ آسہِ پانس حساب کتابٕچ گٔر، تَمہِ وِزِ آسہِ نہٕ اَسہِ نِش کِہیٖنۍ۔ اس لیے اللہ تعالیٰ کٔرِن سانٮ۪ن نسلن ہدایت، سانٮ۪ن زُرٮ۪ن ہدایت، اور اَسہِ کٔرِن سُہ مزاج عطا۔ أسۍ کرو تِم حقوٗق تِتھَے پٲٹھۍ ادا، یِتھ پٲٹھۍ حقوٗقن ہُنٛد حق چھُ بیان کوٚرمُت خدایَن، بیٚیہِ بیان کوٚر محمد رسول اللہ۔ اللہ پاک کٔرِن حفاظت۔ وآخر دعوانا أن الحمد لله۔